أسۍ کٲشِرۍ کِتھ کٔنۍ ٲسۍ کٔشیٖرِ منٛز دیوٲلی مَناوان۔ یہِ چھُ کول صٲبَن لیوٗکھمُت کٲشِرۍ پٲٹھۍ۔ بہٕ کَرٕ تھوڑا رِکارڈ تِہِنٛدِ خٲطرٕ، یِم نہٕ کٲشُر چھِ ہٮ۪کان ایٖزِلی پٔرِتھ۔ أسۍ ٲسۍ دیوٲلی دۄہ سَتہِ دیٖوٕ کَران، یہِ زٲنِتھ زِ یہِ چھُ لکشمی ہُنٛد دۄہ تہِ۔ ژٲنٛگۍ ٲسۍ زالان دارٮ۪ن پٮ۪ٹھ، وُزٕکِس دارَس نِش، چوکَس منٛز۔ سَتہِ دیٖوَس ٲسۍ پرٛیپیُن ہاوان، حالانکہِ دیوالی دۄہ ٲسۍ تاسَس گِنٛدان، یعنی زار گِنٛدان۔ مگر سانہِ زٲژ منٛز ٲس نہٕ یہِ منظوٗری یِوان دِنہٕ۔ أسۍ ٲسۍ مانان یہِ زِ چھَنہٕ جان کٲم۔ دُکاندار ٲسۍ أزکہِ دۄہ پنٕنۍ بہی کھاتہٕ نوِ سرٕ شروٗع کران، یعنی تِہُنٛد کاربٲری ؤری اوس دیوالی پٮ۪ٹھے شروٗع سپدان۔ موم بتہِ ٲسۍ یِوان زالنہٕ، بجلی بتٮ۪ن ہُنٛد چلن اوس نہٕ آسان۔ سُہ ہیوٚتُن پتہٕ وارٕ وارٕ شروٗع گژھُن۔ مگر پرٛانٮ۪ن مکانن ٲسۍ ژٲنٛگی نظرِ یِوان یا لۄکچہِ موم بتہِ۔ بٹہٕ ٲسۍ نہٕ مِٹھٲے زیادٕ کھٮ۪وان۔ حلوایَن نِشی ٲسۍ اَنان 1 کِلوٗ کُنُے قٕسٕم تہٕ 1 کِلوٗ رَلہٕ مِلہٕ۔ سُے اوس پوشان دۄن ترٛٮ۪ن دۄہَن۔ دیوٲلی دۄہ ٲسۍ کینٛہہ گَرٕ اَنان بانہٕ، کینٛہہ دَپان ٲسۍ، "یہِ چھُ جان شگوٗن۔" کاشوٕ، گٔڑوٕ، تھال، کینٛہہ تہِ آیٹم چوکہٕ باپتھ، سُہ تہِ دیوالی دۄہٕے۔ ٹاس پٹاخہٕ تہِ ٲسۍ اَنان تہٕ تِم ٲسۍ ترٛاوان آنٛگنَن منٛز۔ لۄکٕٹۍ مۄکٕٹۍ ٹاس ٲسۍ گَرَس آنٛگنَس منٛز ترٛاوان۔ یاربَلہٕ چانٛدَس پٮ۪ٹھ ٲسۍ بٔڑۍ ٹاس ترٛاوان۔ تَتھ تہِ ٲسۍ ہٲنز لٮ۪کہٕ لٮ۪کہٕ کران، تِکیٛازِ کینٛہہ تٮ۪مبرِ آسہٕ بہاژَن کُن گژھان کُنہِ کُنہِ ساتہٕ۔ دیوٲلی کمپوزیشن ٲسۍ یِوان لیکھنہٕ شُرٮ۪ن ہٕنٛدۍ دٔسۍ سکوٗلن منٛز سالانہٕ امتحانن منٛز۔ یِتھ کٔنۍ ٲسۍ مناوان کٲشِرۍ دیوالی۔